اعوذ باللہ من الشیطان الرجیم، بسم اللہ الرحمن الرحیم۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ پروردگارس کُن لکھ لکھ شکر، ییٚمۍ بیٛاکھ اکھ درس شروع کرنُک توفیق عطا کوٚر۔ پٔتمِس درسس منٛز کوٚر اَسہِ بحث، یعنی کٕمن دۄہن منٛز چھِ روزٕ مکروہ دَرنہِ۔ آز کرو أسۍ بحث، یعنی مبطلات روزٕ، کٕمو چیٖزو سۭتۍ چھِ اِنسان سٕنٛز روزٕ بٲطِل گژھان اور أکِس روزدَرس پزِ آذانِ صبح پٮ۪ٹھٕ تاکہِ شامچہِ آذان تام یِمو چیٖزو نِش پرہیز کرُن۔ گۄڈٕنیتھٕے اگر کانٛہہ تہِ روزدر عمداً کانٛہہ چیٖز کھیٚیہِ یا چیٚیہِ، سُہ تہِ چھُ روزن بٲطِل کران۔ بیٛاکھ گوٚو، یعنی اگر اِنسانس مُٹ گرد حلقس تام واتہِ، سُہ تہِ چھُ روزن بٲطِل کران۔ اگر وۄنۍ ٲسس تام واتہِ، تیٚلہِ چھُنہٕ سُہ روزن بٲطِل کران کِہیٖنۍ، تیٚلہِ چھِ أمۍ سٕنٛز روزٕ صحیح۔ بیٛاکھ گوٚو، یعنی اگر کانٛہہ حدیث وَنہِ پننُے، نسبت دِیَس خۄدایَس سۭتۍ یا دِیَس نسبت پیغمبر اکرم صلی اللہ علیہ وآلہ وسلم سۭتۍ، دَپہِ پیغمبرن چھُ یہِ حدیث فرمومُت، سُہ آسہِ نہٕ کِہیٖنۍ، یا خۄدا صٲبُن یا چھُ یہِ آیت، یہِ آسہِ نہٕ کِہیٖنۍ، یعنی سُہ تہِ چھُ روزن بٲطِل کران۔ بیٛاکھ گوٚو، اِنسان کرِ یعنی عمداً بُڈوایہِ پنُن پان سر ہٮ۪تھ آبس تل، سُہ تہِ چھُ روزن بٲطِل کران۔ بیٛاکھ گوٚو، اگر کانٛہہ اِنسان پننِس پانس انہِ زورٕ اُلٹی، تَمہِ سۭتۍ تہِ چھُ روزٕ بٲطِل گژھان۔ نہ، وۄنۍ اگر اِنسانس پانے آیہِ اُلٹی، تَمہِ سۭتۍ چھُنہٕ روزٕ بٲطِل گژھان کِہیٖنۍ۔ بیٛاکھ گوٚو، یعنی ہم بستری کرُن، سُہ تہِ چھُ روزن بٲطِل کران۔ بیٛاکھ گوٚو آذانِ صبح تام روزُن جنابت کِس حالتس منٛز یا حیض کِس حالتس منٛز یا نفاس کِس حالتس منٛز، یہِ تہِ چھُ روزن بٲطِل کران۔ مثال، اگر کانٛہہ شخص، أمِس گوٚو کالہٕ غسلِ جنابت وٲجِب اور یہِ گژھِ صبحٕچ آذانہِ برونٛٹھ برونٛٹھ تام یہِ غسل انجام دیُن، یا یِتھَے پٲٹھۍ اگر کانٛہہ زٔنۍ خوٗنہِ حیض نِش پاک گٔے اور یہِ گژھِ آذانہِ برونٛٹھ برونٛٹھ غسل کرٕنۍ، یا یِتھَے پٲٹھۍ نفاس واجِنۍ۔ بیٛاکھ گوٚو، اگر اِنسانس یعنی بلغم آو، اگر اِنسانن یہِ ٲسس منٛز اوٚن اور اَمہِ پتہٕ نینٛگلووُن، اِنسان سٕنٛز روزٕ مۄکلے، اِنسان سٕنٛز روزٕ گٔے بٲطِل۔ نہ، اگر اِنسانن یعنی اَپٲری حلقہٕ کِنی یعنی نینٛگلُن، أمۍ سٕنٛز روزٕ چھِنہٕ بٲطِل، أمۍ سٕنٛز روزٕ چھِ صحیح۔ بیٛاکھ گوٚو، یعنی اگر اِنسان منی خٲرج کرِ، سُہ تہِ چھُ روزن بٲطِل کران۔ بیٛاکھ گوٚو اِمالہ۔ اِمالہ یعنی اِنسانس چھُ پاک خانہٕ کہِ مقام مٔنٛزۍ اکھ دوا یِوان ترٛاونہٕ۔ ولو چھُ سُہ چھُ آسان أمۍ سٕنٛدِ صحتہٕ خٲطرٕ ٹھیٖک، مگر سُہ تہِ چھُ روزن بٲطِل کران۔ یتھ زن ونان چھِ دستوٗرۍ کرٕنۍ، اَمہِ سۭتۍ تہِ چھُ روزٕ باطل گژھان۔ بیٛاکھ گوٚو یعنی اِنجیکشن کرُن۔ اگر اِنجیکشن چھُ کرُن چھُ، صرف گژھِ نہٕ آسُن طاقتی اِنجیکشن گژھِ نہٕ آسُن، باقٕے اگر دگہِ ہُنٛد آسہِ، تتھ چھُنہٕ کٕہٕنۍ تہِ مُشکِل، مگر احتیاطِ وٲجِب چھِ یَتَس۔ احتیاطِ وٲجِب گوٚو، یعنی أسۍ ہٮ۪کو اَتھ مسلس منٛز بیٚکِس مُجتہدس کُن رجوع کٔرِتھ۔ آیت اللہ سید علی سیستانی، اگر أسۍ وٕچھو اَتھ مسلس منٛز کیٛاہ چھِ وَنان، آیت اللہ سید علی سیستانی چھِ وَنان، ژٕ ہٮ۪کَکھ، کانٛہہ تہِ اِنجیکشن ٲسۍتن، ژٕ ہٮ۪کَکھ کٔرِتھ، کٕہٕنۍ تہِ اِشکال چھُنہٕ۔ یا عموٗماً چھِ آز سوال یِوان ترٛاونہٕ، کیٛاہ سحر اگر نہٕ اِنسان کھیٚیہِ، سُہ ہیٚکیٛاہ روزدار بِہِتھ؟ آ، کٕہٕنۍ تہِ اِشکال چھُنہٕ۔ اگر نہٕ اِنسان سحر تہِ کھیٚیہِ، سحر کھیوٚن چھُنہٕ وٲجِب کینٛہہ۔ اگر نہٕ اِنسان سحر کھیٚیہِ، سُہ ہیٚکہِ آرام سان روزدار بِہِتھ تہٕ کٕہٕنۍ اِشکال چھُنہٕ۔ بیٛاکھ سوال چھُ، کیٛاہ اگر اِنسان برٛش کَرِ، تٔمۍ سٕنٛز روزٕ گژھِ نا بٲطِل؟ نہ، اگر اِنسان آرام سان برٛش کَرِ، یعنی یُس یہِ آب آسہِ، یہِ واتہِ نہٕ حلقس تام، کٕہٕنۍ تہِ مُشکِل چھُنہٕ، اِنسان ہیٚکہِ آرام سان برٛش کٔرِتھ۔ انشاءاللہ اُمید چھُس کران کہِ یہِ درس آسہِ تُہنٛدِ خٲطرٕ فٲیدٕ مند ثٲبت۔ انشاءاللہ آسہِ زندگی، مِلو بیٚیہِ أکِس کُنہِ نٔیِس ویٖڈیوَس منٛز۔ توٚتام خدا حافظ، فی امان اللہ، التماس دعا، والسلام علیکم ورحمۃ اللہ وبرکاتہ۔